باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ کلاس سیکنڈ، سبجیکٹ چھُ انگلش، ٹاپک چھُ ٹوٗ گوٹس، یعنی تُہنٛز کِتابہِ ہُنٛد لیسن نمبر 3، پیج نمبر چھُ 14۔ ٹاٹھیو بچو، آز چھِ اَسہِ اَمہِ ٹاپکٕکۍ کوسچنن آنسر لیکھُن، یعنی آنسر the following questions, یعنی یِم ہسا دِنہٕ آمتٮ۪ن سوالن لیکھِو جواب۔ گۄڈنیُک سوال چھُ، Who was crossing the bridge? کُس اوس کٔدل پار کران؟ اَمیُک جواب چھُ، A white goat was crossing the bridge. اکھ سفید ژھاوٕج ٲس کٔدل پار کران۔ سوال نمبر 2 چھُ، Where did the two goats meet? یعنی زٕ ژھاوجہِ کتھ جایہِ سمکھے؟ آنسر چھُ اَمیُک، The two goats met at the middle of the bridge. یعنی یِم ہسا زٕ ژھاوجہِ آسہٕ، تِم ہسا سمکھیے کٔدلس منٛز باو۔ کوسچن نمبر 3 چھُ، Did the goats fight each other? کیٛاہ ژھاوجو لوٚڑکھا پانہٕ ؤنۍ؟ تِمو کٔرکھا ٹھۄل پانہٕ ؤنۍ؟ اَمیُک جواب چھُ ٹاٹھیو گوٚبریو، No, the goats did not fight each other. نہ، تِمو نہ سا لوٚڑُکھ نہٕ پانہٕ ؤنۍ کِہیٖنۍ۔ مےٚ چھِ اُمید تۄہہِ آسیو یِمن سوالن ہُنٛد جواب سمجھ آمُت۔ یہِ کٔرۍزیو پننٮ۪ن کاپین پٮ۪ٹھ تحریٖر۔ باقی والسلام۔